جناب، کیٛاہ دٔلیٖل؟ وَس سا بۄن، ہاو سا بیٚیہِ کاکَد۔ جناب۔ اَسہِ آے وُنہِ مسیج، ییٚمہِ نمبرٕچ گٲڑۍ چھِ بِلا ڈیورٕے پکان۔ دراصل چھو تۄہہِ غلط مسیج کٔمۍ تام دِژمٕژ۔ ہتہٕ حظ، بہٕ حظ ہوٚس ہیوٗ ڈیورا چھُس یتھ گاڑِ پٮ۪ٹھ، تۄہہِ کیٛاہ حظ رووُو؟ دراصل حظ اوسُے بہٕ جناب تَمہِ ساتہٕ گیر بدلاونہِ ووٚتھمُت۔ ہاں؟